أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء فسواهن سبع سماوات وهو بكل شيء عليم. هو الذي خلق لكم۔ اللہ تعالیٰ چھُ سُہ ییٚمۍ تُہنٛدِ خٲطرٕ پٲدٕ کوٚر ما فی الارض جمیعا، یہِ تہِ کینٛہہ زٔمیٖنَس منٛز چھُ سورُے۔ ثم استوى، تَمہِ پتہٕ کوٚرُن متوجہ، الی السماء، آسمانن کُن، فسواہن سبع سماوات، پس کٔرِن تِم ستھ آسمان درست۔ وہو بکل شیء علیم، سُہ اللہ تعالیٰ چھُ پرٛٮ۪تھ چیٖزس زانان۔ اَمہِ برونٛٹھ یُس آیت نمبر 28 چھِ، تَتھ منٛز کوٚر اللہ تعالیٰ ہن بیان، تُہۍ کِتھ پٲٹھۍ کٔرِو اِنکار اللہ تعالیٰ ہَس، ییٚلہِ زَن کہِ اللہ تعالیٰ ہن تۄہہِ سۭتۍ یہِ معاملہٕ چھُ کوٚرمُت، تۄہہِ ٲسوٕ بے جان، پتہٕ دِژوٕ زندگی، تَمہِ پتہٕ ماروٕ بیٚیہِ، تَمہِ پتہٕ دِیِو بیٚیہِ زندگی، تَمہِ پتہٕ چھُو تۄہہِ اللہ تعالیٰ ہَس کُن رجوع کرُن۔ تَتھ منٛز چھُ اللہ تعالیٰ فرماوان کہِ مےٚ ہسا دِژوٕ تۄہہِ زندگی، دُنیہٕچ زندگی۔ دُنیہٕچ زندگی دِژٕو نہٕ تۄہہِ یِتھَے پٲٹھۍ کہِ تُہۍ ترٛٲوِو مےٚ بیکار، بلکہِ تُہنٛدِ خٲطرٕ کوٚر مےٚ پتہٕ واریاہ کینٛہہ چیٖز پٲدٕ، یَتھ منٛز اللہ تعالیٰ ییٚتھۍ آیہِ کریٖمس منٛز فرماوان، اللہ تعالیٰ چھُ سُہ ذات ییٚمۍ تُہنٛدِ خٲطرٕ رویہِ زٔمیٖنَس منٛز یہِ تہِ کینٛہہ چھُ سُہ بنوون پٲدٕ، سُہ کوٚرُن پٲدٕ۔ لکم، اَتٮ۪تھ چھُ لفظ لام یِوان، حرف لام۔ لامُک مطلب چھُ تُہنٛدِ فٲیدٕ خٲطرٕ یا تُہنٛدِ موٗجوٗب کوٚر اللہ تعالیٰ ہن یہِ تہِ کینٛہہ زٔمیٖنَس منٛز چھُ، سُہ کوٚرُن پٲدٕ۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، مےٚ ہسا کوٚر تَمہِ پتہٕ توجہ آسمانن کُن، مےٚ بنٲے پتہٕ ستھ آسمان۔ کٔژ بنٲے؟ ستھ آسمان۔ تہٕ یِمن آسمانن تہٕ زٔمیٖنن ہُنٛد تذکر کرنُک مقصد کیٛاہ چھُ؟ تَتھ چھِ وجوہات یِہوٚے کہِ پوٗرٕ کائنات چھِ اِنسان سٕنٛدِ خٲطرٕ، یَتھ منٛز یہِ تہِ کینٛہہ چیٖز چھِ، تَتھ چھِ کانٛہہ نتہٕ کانٛہہ مقصد اللہ تعالیٰ ہن تھوٚومُت۔ البتہ ہر کانٛہہ مقصد تہٕ ہر کانٛہہ حکمت یی نہٕ اِنسانَس سمجھ۔ رۄب چھُ علیم، زانن وول، حکیم، حکمت وول، دانا۔ رۄبَس چھِ ہر کُنہِ چیٖزَس متعلق پَے، یہِ کَمہِ خٲطرٕ بنوون۔ البتہ اِنسانَس چھِ پَنٕنۍ علم محدوٗد آسان، تٔمِس چھِنہٕ ہر کُنہِ چیٖزَس متعلق معلوٗم آسان۔ تہٕ أکِس مُسلمانَس چھُ یہِ ایٖمان تھاوُن کہِ دُنیاہَس منٛز یہِ تہِ کینٛہہ رۄبَن بنوومُت چھُ، اَتھ چھُ کانٛہہ نتہٕ کانٛہہ مقصد۔ تہٕ اَکھ مقصد چھُ اللہ تعالیٰ یَتھ منٛز بیان کران، مےٚ ہسا بنوو یہِ کائنات، یہِ زٔمیٖن تُہنٛدِ خٲطرٕ۔ اگر یہِ اللہ تعالیٰ ہن اِنسان سٕنٛدِ خٲطرٕ بنوو، اَتٮ۪تھ چھُ اِنسانَس سمجھُن کہِ اِنسان کٔمۍ سٕنٛدِ خٲطرٕ بنوو اللہ تعالیٰ۔ نمبر اکھ۔ نمبر زٕ، یہِ دُنیا چھُنہٕ اِنسان سٕنٛدِ خٲطرٕ مقصد، بلکہِ چھِ اِنسانَس پنٕنۍ زندگی دُنیہٕچ گُزارنہٕ خٲطرٕ اللہ تعالیٰ ہن بنوومُت انتظام۔ مقصد چھُ بیٛاکھ۔ سُہ مقصد چھُ یی، یُس اللہ تعالیٰ اَسہِ اِشارن منٛز اَتھ منٛز سمجھاوان چھِ، کیف تکفرون، تُہۍ کِتھ پٲٹھۍ چھِو اِنکار کران اللہ تعالیٰ ہَس؟ حالانکہ اللہ تعالیٰ ہن بنوو تُہنٛدِ خٲطرٕ رویہِ زٔمیٖن، اللہ تعالیٰ ہن بنوو تُہنٛدِ خٲطرٕ ستھ آسمان۔ یِہُنٛد مقصدٕے چھُ کہِ دُنیاہَس منٛز یہِ تہِ کینٛہہ تُہۍ کھیٚیِو چیٚیِو، دُنیاہٕچ زندگی منٛز یہِ تہِ کینٛہہ تۄہہِ اکار بکار لگہِ، تَتھ خٲطرٕ چھِ اللہ تعالیٰ ہن یہِ زٔمیٖن بنٲومٕژ۔ اور اَتھ زٔمیٖنَس پٮ۪ٹھ یُس چیٖز یہِ بنان چھِ، مثال طور پر کانٛہہ چیٖز چھُ وۄپدان، اَتھ بننَس منٛز، اَتھ کھسنَس منٛز، اَتھ پَکنَس منٛز، یہِ تیار گژھنَس منٛز، اَتھ منٛز تہِ چھِ آسمانٕکۍ کینٛہہ خاص چیٖز اثر انداز گژھان۔ یَتھ منٛز عموٗماً کٲشِر وَنان کہِ ییٚلہِ زوٗن چھِ آسان، زوٗنہٕ پَش چھِ آسان، گَٹہٕ پَش چھِ آسان، زوٗنہٕ پَش وِزِ کیٛاہ چھِ زٔمیٖنَس پٮ۪ٹھ اثرات پٮ۪وان، گَٹہٕ پَش وِزِ کیٛاہ چھِ اثرات پٮ۪وان۔ گوٚو کہِ زوٗنہِ ہٕنٛدۍ اثرات تہِ چھِ پٮ۪وان، تارکَن ہٕنٛدۍ اثرات تہِ چھِ پٮ۪وان۔ آفتاب اگر نہٕ آسہِ، تیٚلہِ کیٛاہ نۄقصانات گژھن، تہٕ آفتاب آسُن، اَمیُک کیٛاہ فٲیدٕ چھُ رویہِ زٔمیٖنَس پٮ۪ٹھ؟ یہِ سورُے چھُ اِنسانَس خٲطرٕ، یہِ سورُے چھُ اِنسانَس خٲطرٕ۔ یُس شخص اَتھ پٮ۪ٹھ غور و فکر کرِ، تدبر کرِ، سمجھِ کہِ کائناتٕے آو میانہِ خٲطرٕ بناونہٕ، مےٚ پزِ نہٕ وۄنۍ اَتھ کائناتَس کُن زیادٕ توجہ دیُن، بلکہِ رۄبن اگر بہٕ دُنیاہَس منٛز اوٚنُس، تو رۄبن چھِ میانہِ خٲطرٕ کھٮ۪نُک انتظام تہِ دُنیاہَس منٛز تھوٚومُت۔ البتہ یُس اہم مقصد چھُ میانہِ خٲطرٕ، سُہ مقصد چھُ مےٚ، مےٚ پزِ نہٕ اللہ تعالیٰ ہس انکار کرُن۔ اللہ تعالیٰ ہس انکار نہ کرُن مطلب گوٚو، مےٚ چھُ اللہ تعالیٰ کُن وحدہ لا شریک زانُن۔ تٔمۍ ییٚمہِ مقصد خٲطرٕ دُنیاہَس بہٕ اوٚنمُت چھُس، مےٚ پزِ تَتھ مقصدس کُن توجہ دیُن۔ سُہ مقصد چھُ اللہ تعالیٰ کُن زانُن، اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ اور اللہ تعالیٰ سٕنٛدِ نبی اکرم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ تعلیٖمات مُطابق زندگی گُزارٕنۍ۔ رۄب بیان کران، "وهو بكل شيء عليم"، سُہ چھُ پرٛٮ۪تھ کانٛہہ چیٖز زانان، تٔمِس چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ علم، تٔمِس چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ۔ اس لیے اَسہِ پَزِ اللہ تعالیٰ ہَس برونٛہہ کُن سر خم تسلیٖم کَرُن، پروردگار، ژٕ چھُکھ سون خالق مٲلِک۔ أسۍ کَرو نہٕ ژےٚ زانٛہہ تہِ اِنکار، أسۍ مانو ژٕ ہمیشہِ وحدہ لا شریک اور سانہِ مقصد خٲطرٕ، دُنیاہٕچ زندگی کامیاب بناونہٕ خٲطرٕ چھُ ژےٚ سوٗزمُت ٲخری پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گُزارو تٔمۍ سٕنٛدِ وننہٕ مُطابق زندگی۔ اللہ تعالیٰ عمل کرُن توفیق۔